مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، إن الله يبسط يده بالليل والنهار۔ میانیو اُمتیو، پنٕنۍ دستِ مبارک چھُ پھٔہلٲیِتھ پروردگار، نہ صرف دۄہس بلکہ روتلہِ تہِ پنٕنۍ دستِ مبارک پھٔہلٲیِتھ ذاتِ ذوالجلال حضرت اللہ۔ کیفیت ہٮ۪کو نہٕ بیان کٔرِتھ۔ دستِ مبارک کِتھ پٲٹھۍ چھِ پھٔہلٲیِتھ، دستِ مبارکس کیٛاہ چھِ کیفیت، یہِ چھُ زانان پانے پروردگار۔ مگر اسہِ چھُ ایمان، دستِ مبارک چھِ ذاتِ ذوالجلال حضرت اللہ۔ دپان، اے میانیو بندو، یِمن دۄہس چھُ غلط گژھان، روتلہِ یِیِو میانہِ دربار، روتلہِ کٔرِو گۄنہن مغفرت پروردگار۔ روتلہِ غلط گژھن والیو، دۄہلہِ یِیِو میانہِ دربار، دۄہلہِ کٔرِو پننِس مغفرتس اندر جاے پروردگار۔ اکھ گوٚو انفرٲدی طور، بیٛاکھ گوٚو اجتمٲعی طور۔ کیٛاہ بہٕ ونہٕ نا تۄہہِ تِم اعمال، یِم اعمال کرنہٕ سۭتۍ تۄہہِ تہٕ مےٚ گۄنہن چھُ مغفرت کران پروردگار، درجاتن چھُ بلندی کران پروردگار۔ مجلس 2 گھنٹن، 3 گھنٹن، 4 گھنٹن، اگر اللہ تعالیٰ چانٮ۪ن تہٕ میانٮ۪ن گۄنہن کرِ مغفرت، امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ آمین یا رب العالمین۔ خوش روز مومنا، دین گوٚو اظہار مبارک۔ خوش روز مومنا، دین گوٚو اظہار مبارک۔ برحق چھُ خدا تی ژٕ کر اقرار مبارک۔ برحق چھُ خدا تی ژٕ کر اقرار مبارک۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحید۔ تابان چھُ ہر سُہ وحدتُک انوار مبارک۔ تس پٮ۪ٹھ چھُ روزی پان خدا موجب قرآن۔ اہل حدیثن سُے چھُ مذہب دار مبارک۔ اہل حدیثن سُے چھُ مذہب دار مبارک۔ انور چھُ لٲگِتھ جام صبرُک پام دیٖتن لوٗکھ۔ از حُبِ مولا چھُے ونان اشعار مبارک۔ از حُبِ مولا چھُے ونان اشعار مبارک۔ واجب الاحترام ناظم تبلیغ جمعیت اہل الحدیث جموں کشمیر، عزیزم برادرم محمد یوسف بٹ السلفی حفظہ اللہ، صدر تحصیل جمعیت اہل حدیث تحصیل چاڈورہ و دیگر نظمائے تحصیل، ذمہ داران حلقہ جمعیت ہادہ، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، شکر و سپاسن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ طویل مدت گزرنہٕ بعد یتھ تاریخی بستی اندر مےٚ ہِوِس طالب علمس پننِس ناظم تبلیغس مع أکِس دینی مجلس منٛز شرکت کرنُک موقعہٕ، اتھ پٮ۪ٹھ یوٗتاہ تہِ أسۍ اللہ تعالیٰ سُنٛد شُکر انو بجا، تیوٗتاہ چھُ کم۔ یِمن مجالسن ہُنٛد سنز ؤنۍتوہس، اہتمام ؤنۍتوہس، یِمن مجالسن ہُنٛد انعقاد ؤنۍتوہس، اتھ پٔتۍ کِنۍ کم مقاصد، اغراض تہٕ اہداف چھِ کار فرما، یتھ جماعتس، ییٚمہِ جماعت کٮ۪ن ذمہ دارن تہٕ علماء کرامن۔ ناگمس اندر چھنہٕ مےٚ ہِوِس طالب علم سٕنٛز ضروٗرت کینٛہہ۔ ییٚتہِ چھِ اکھ پنٕنۍ تاریخ اکھ، یتھ منہجس تہٕ یتھ جماعتس رقم، یۄس تاریخ سُنہری حروفن اندر چھِ ممتاز منفرد۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے اصحابن پُرنور قبر، یِمو امہِ خٲطرٕ تگدو سعی تہٕ کوٗشش چھِ کٔرمٕژ۔ کینٛہہ چھِ وٕنکیٚنس زِندٕ ٲسِتھ تہِ اسہِ نِش دوٗر، تِمن سارنٕے ہُنٛد تِم خدمات کٔرِن پننہِ دربارٕ قبول رب کائنات۔ مگر سلسلہٕ چھُ جٲری، یتھ أسۍ ونان چھِ تسلسل سان۔ کیازِ سٲنِس منہجس چھِ یہِ شرف، ییٚتہِ چھِ وننہٕ یِوان، احب العمل الی اللہ ادومها وان قل۔ اللہ تعالیٰ ہس نِش چھِ سُہ عمل محبوب یتھ منٛز کنٹینیوٹی آسہِ، تسلسل آسہِ، دوام آسہِ، ہمیشگی آسہِ، پرمننسی آسہِ۔ اگرچہ سُہ عمل بظٲہر قلیلٕے آسہِ، کمٕے آسہِ۔ یتھ منہجس اندر چھُنہٕ سیزنلی عمل، نہ چھِ سیزنلی جذبات۔ یہِ منہج چھُ ونان، "واعبد ربک حتی یأتیک الیقین۔" اسہِ سارنٕے چھِ اللہ تعالیٰ سٕنٛز عبادت مٹہِ برابر توٚتام، یوٚتتھ تام اسہِ موتس سۭتۍ ملاقات سپدِ۔ تسلسل سان چھِ اتھ کُلِس یِوان گُڑٲے کرنہٕ، آب پٲشی کرنہٕ، اور یہِ کُل چھُ الحمدللہ روز بروز سرسبز و شاداب نظرِ یِوان۔ امہِ خٲطرٕ چھِ پرٛٮ۪تھ کانٛہہ پننہِ بساطہٕ مطابق پنٕنۍ سعی تہٕ پنٕنۍ کوٗشش جٲری و سٲری تھٲوِتھ۔ مقصد کیٛاہ چھُ؟ وجہ کیٛاہ چھُ؟ اغراض کیٛاہ چھِ؟ اہداف کیٛاہ چھِ؟ اکھ گوٚو کہِ أسۍ سٲری چھِ اولاد آدم۔ اَسہِ چھُ وننہٕ آمُت، "کل بنی آدم خطاء"، یہِ چھُ مشدد۔ پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد چھُ سٮ۪ٹھاہ زیادٕ خطا کار۔ "وخیر الخاطئین التوابون"۔ یِمو اولاد آدمو منٛز یِم خطا کار چھِ، یِمو خطا کارو منٛز تہِ چھُ رُت خطا کار سُہ یُس بار بار آسہِ توبہٕ کران در دربارِ حضرت اللہ جل جلالہ جل شانہ، یا ایھا الناس توبوا الی اللہ فانی اتوب الی اللہ فی الیوم 70 مرۃ وفی روایۃ 100 مرۃ۔ مسلم، کتاب التوبہ۔ اے لوٗکو، توبہٕ کٔرِو بارگاہ الہیس اندر۔ تُہُنٛد پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم، یِم چھِ أکِس دۄہس اندر رۄب سٕنٛدِ دربارٕ 70 لٹہِ توبہٕ کران۔ بیٚیِس رِوایتس اندر 100 لٹہِ توبہٕ کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ سٲنِس منہجس اندر چھِ یہِ کتھ واضح، تِم چھِ معصوم عن الخطا۔ أسۍ چھِ سمجھان سٲری انبیاء کرام صلوات اللہ تعالی علیہم اجمعین چھِ معصوم عن الخطا، مگر امہِ باوجود چھِ فرماوان عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما، سنن ابن ماجہ کہِ حوالہٕ، بہٕ اوسُس مجلس اندر، مےٚ تہِ دیُت اللہ تعالیٰ ہن یہِ موقعہٕ، میون مقدر چمکیو، بہٕ تہِ اوسُس تتھ مجلس اندر، یتھ مجلس منٛز نمایندٕ حیثیت ٲسۍ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بہٕ اوسُس مقدس تہٕ مطہر زبٲنہِ مبارکہس کُن مُدے گٔنڈِتھ۔ کٔژِ لٹہِ کۄمبلٮ۪ن لبہٕ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، کینلہِ اوسُس بہٕ آبزرو کٔرِتھ، کیٛاہ نیرِ زبٲنہِ مبارک۔ یتھ متعلق بیان چھُ کرنہٕ آمُت، مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل۔ پننِس کلیاتس اندر سعدی ونان، دپان، مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل، مگر جبرائیل شی ہم نہ گفتے تا نہ گفتے کردگار۔ یِہوٚے زبٲنہِ مبارک چھِ أکسٕے مجلس اندر میانہِ موجودگی اندر یِم کلمات 100 لٹہِ کران ادا۔ بوزن وٲلۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ راوی چھُ حدیث مبارکس عبداللہ ابن عمر رضی اللہ عنہما، میانیو گوشو بوٗز، مےٚ لٲگۍ گٔنٛزراوٕنۍ یِم کلمات، یِم زبٲنہِ مبارکہٕ کٔڑۍ أکسٕے مجلس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کلمات کیٛاہ ٲسۍ؟ ژٕ بہٕ تھاوو یاد۔ فرماوان ٲسۍ، رب اغفر لی وتب علی انک انت التواب الرحیم۔ ترجمہٕ تہِ کرو۔ معنی گوٚو، میانہِ پالن ہارا، مغفرت چھُے منگان أکسٕے مجلس اندر 100 لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم، وتب علی، بیٚیہِ کر میون توبہٕ قبول، انک انت التواب الرحیم۔ مےٚ چھُ ایمان تہٕ اعتقاد، ژٕے پروردگار چھُکھ توبہٕ قبول کرن وول، ژٕے پروردگار چھُکھ رحم کرن وول۔ گژھکھ نا از یتھ جماعتس تہِ مہربان، کرکھ نا ونن والٮ۪ن ہُنٛد توبہٕ قبول، کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن تہِ پننِس رحمت و مغفرتس اندر جاے۔ آمین یا رب العالمین۔ ژٕ کٔرۍ دم مغفرت، کینٛہہ ما گژھی کم، سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم، سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ اتھ سۭتۍ سہل سکرات کٔرزم، تھٲوِزٮ۪م مِنت، بشارت رحمت چی از باغِ جنت، بشارت رحمت چی از باغِ جنت۔ امہِ پتہٕ نکیر و منکرن ہٕنٛدِس جوابس تھاوُم ثٲبت قدم قول و قرارس۔ مجلس منعقد کرنس پٔتۍ کِنۍ کیٛاہ مقصد چھُ کارفرما؟ اکھ گٔے معرفت رب، بیٚیہِ ہیٚچھو تِم اعمال، یِمو اعمالو ذٔریعہٕ ژےٚ تہٕ مےٚ چھُ مہربان گژھان پروردگار۔ چانٮ۪ن تہٕ میانٮ۪ن لغزشن چھُ درگُدر تہٕ معاف کران پروردگار۔ کیازِ أسۍ سٲری خطا کار، أسۍ سٲری عیب دار، أسۍ سٲری کمزور تہٕ نوتوان۔ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، إن الله يبسط يده بالليل والنهار۔ میانیو اُمتیو، پنٕنۍ دستِ مبارک چھُ پھٔہلٲیِتھ پروردگار، نہ صرف دۄہس بلکہ روتلہِ تہِ پنٕنۍ دستِ مبارک پھٔہلٲیِتھ ذاتِ ذوالجلال حضرت اللہ۔ کیفیت ہیٚکو نہٕ بیان کٔرِتھ۔ دستِ مبارک کِتھ پٲٹھۍ چھِ پھٔہلٲیِتھ، دستِ مبارکس کیٛاہ چھِ کیفیت، یہِ چھُ زانان پانے پروردگار۔ مگر اسہِ چھُ ایمان، دستِ مبارک چھِ ذاتِ ذوالجلال حضرت اللہ۔ دپان، اے میانیو بندو، یِمن دۄہس چھُ غلط گژھان، روتلہِ یِیِو میانہِ دربار، روتلہِ کٔرِو گۄنہن مغفرت پروردگار۔ روتلہِ غلط گژھن والیو، دۄہلہِ یِیِو میانہِ دربار، دۄہلہِ کٔرِو پننِس مغفرتس اندر جاے پروردگار۔ اکھ گوٚو انفرٲدی طور، بیٛاکھ گوٚو اجتمٲعی طور۔ کیٛاہ بہٕ ونہٕ نا تۄہہِ تِم اعمال، یِم اعمال کرنہٕ سۭتۍ تۄہہِ تہٕ مےٚ گۄنہن چھُ مغفرت کران پروردگار، درجاتن چھُ بلندی کران پروردگار۔ مجلس 2 گھنٹن، 3 گھنٹن، 4 گھنٹن، اگر اللہ تعالیٰ چانٮ۪ن تہٕ میانٮ۪ن گۄنہن کرِ مغفرت، امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ اگر ژےٚ تہٕ مےٚ پننِس رحمتس اندر گۄتہٕ دی پروردگار، امہِ کھۄتہٕ چھُنہٕ بیٚیہِ کانٛہہ بوٚڑ انعام۔ فرمان، ألا أدلكم على ما يمحو الله به الخطايا۔ کیٛاہ بہٕ ونہٕ نا تۄہہِ تِم اعمال؟ امام مسلمن کتاب الطہارہس منٛز اوٚنمُت۔ کیٛاہ بہٕ ونہٕ نا تۄہہِ تِم اعمال، یِم اعمال ناگمیُک مسلمان، ژوریُک مسلمان کرنہٕ پتہٕ، اسلام آبادُک تہٕ بڈگامیُک مسلمان عملہِ منٛز اننہٕ پتہٕ لبہِ رۄب سٕنٛدِ دربارٕ انعام؟ انعام کیٛاہ چھُس؟ اکھ کرٮ۪س پروردگار 40 ؤرین، 30 ؤرین، 20 ؤرین، 10 ؤرین ہٕنٛدۍ خطا معاف۔ یِم دۄہلہِ گژھن، یِم روتلہِ گژھن، یِمن خطاہن چھُس معاف کران پروردگار۔ بیٚیہِ چھُس درجاتن بلندی کرنٕچ بشارت بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھَنہٕ مخالفت، ییٚتہِ چھَنہٕ تذلیل، ییٚتہِ چھَنہٕ تحقیٖر، ییٚتہِ چھُنہٕ مُسلمانَس دستار والنہٕ یِوان، ییٚتہِ چھُنہٕ مُسلمان انتشار و افتراقس منٛز پیش کرنہٕ یِوان۔ یتھ منہجس چھُ شرف، یہِ منہج چھُ یژھان مُسلمانن ہمیشہِ وٕچھُن مستحکم تہٕ مضبوٗط رشتس اندر۔ جمعیت اہل حدیث جموں کشمیرن چھِ ابتدا پٮ۪ٹھ اتحاد خٲطرٕ قربٲنی دِژمٕژ، اتحاد خٲطرٕ دعوت دِژمٕژ، اتحاد خٲطرٕ وسعت قلبی ہُنٛد مظاہرٕ کوٚرمُت، اور یہِ جماعت روزِ برابر اتھ کردارس رٲچھ کران۔ أسۍ چھِنہٕ کُنہِ تہِ صوٗرتس اندر پسند کران، نہ گژھِ تھرو میڈیا، نہ گژھِ تھرٛوٗ لیکچر، نہ گژھِ تھرٛوٗ لٹریچر، نہ گژھِ تھرٛوٗ موٗمٮ۪نٛٹ، نہ گژھِ ڈائریکٹلی، نہ گژھِ انڈائریکٹلی، نہ گژھِ بالواسطہٕ، نہ گژھِ بالواسطہ تِژھ کانٛہہ حرکت سپدٕنۍ، ییٚمہِ سۭتۍ مُسلمانن ہٕنٛدِس اتحادس، مُسلمان سٕنٛدِس اتفاقس نۄقصان واتہِ۔ شایدٕے چھِ تاریخس اندر یُتھ کانٛہہ پیریڈ اوسمُت، یوٗتاہ از مُسلمانن چھُ متحد روزنٕچ ضروٗرت۔ شایدٕے چھِ تاریخن یُتھ کانٛہہ پیریڈ پیش کوٚرمُت، یوٗتاہ از چھُ لازم مُسلمان سُنٛد یونین آسُن تہٕ مُسلمان سُنٛد یونائٹ آسُن۔ انتہٲئی زیادٕ ضروٗرت چھِ وٕنکیٚنس۔ یِم حالات گھیراو کٔرِتھ چھِ، one way or other way، مُسلمانن ضروٗرت چھِ أسۍ گژھو پانہٕ ؤنۍ آسٕنۍ سٮ۪ٹھاہ زیادٕ متحد تہٕ متفق۔ لہذا یِمو اجتماعو ذٔریعہٕ گژھِ نہٕ قطعاً تہِ کانٛہہ مُسلمان یہِ سمجھُن کہِ یِم چھِ شاید کٲنٛسہِ مُسلمانس ڈِفیم یا ڈِویلیو کرنہِ یِوان، پنُن پان ڈامِننٹ پیش کرنہِ یِوان۔ اتھ مقصدس چھنہٕ یتھ منہجس اندر گنجٲیش، جاے۔ یہِ منہج چھُ پننِس پانس تہٕ پننٮ۪ن باین اصلاح کرنہٕ خٲطرٕ یِمن مجالسن ہُنٛد انعقاد کران۔ أسۍ چھِ بشر، اَسہِ چھِ خطا، اَسہِ چھِ کمزوری، اَسہِ چھِ گۄناہ، اَسہِ چھِ عیب، اور اَسہِ چھِ ضروٗرت، اَسہِ گژھِ مغفرت کرُن ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ أسۍ چھِ اَمہِ کی متلاشی، أسۍ چھِ أتھۍ پٔتۍ کِنۍ یِمن مجلسن لول بران تہٕ یِمن مجلسن ہُنٛد سنٛز کران۔ فرمووُکھ، بہٕ ونہٕ نہ تۄہہِ تِم اعمال یِمو سۭتۍ تۄہہِ خطا کرِ پروردگار معاف، یِمو سۭتۍ تۄہہِ درجاتن کرِ بلندی ذاتِ پاکِ حضرت اللہ جل شانہ۔ حدیث چھُ ونان، یکدم گٔے بیک زبان سٲری مُسلمان یہِ فرمان بوزنہٕ پتہٕ عرض کران، قالوا بلى يا رسول الله صلى الله عليه وسلم، ضروٗر ؤنِو اَسہِ تِم اعمال یِم أسۍ عملاو، اَسہِ گژھِ گۄناہن مغفرت، اَسہِ گژھِ درجاتن بلندی۔ یِم ٲسۍ حریص اَمہِ چیٖزٕکۍ، أسۍ تہِ گژھو آسٕنۍ۔ اَسہِ گژھِ نہٕ کٕہٕنۍ تہِ موقعہٕ چھوٗٹُن یُس زن نیکی کُن دعوت دی، ییٚمہِ ذٔریعہٕ اَسہِ گۄناہن مغفرتٕچ بشارت چھِ۔ اوے چھُ ژےٚ تہٕ مےٚ وننہٕ آمُت، لا تحقرن من المعروف شيئا۔ صحیح مسلم، کتاب البر والصلة والآداب کے حوالے، لا تحقرن من المعروف شيئا۔ ژوڈرٕکۍ مُسلمان، کٕہٕنۍ تہِ نیکی ٲسۍ نہٕ حقیٖر زانان۔ نیکی کیٛاہ چھے؟ ولو أن تلقى، ولو أن تلقى أخاك بوجه طليق۔ ہرگاہ ژٕ پننِس بٲیِس سۭتۍ اسوٕنیو چشمو ڈٮ۪کہٕ مٕژرٲیِتھ شرفِ ملاقات آسٮ۪کھ لبان، یہِ نیکی تہِ چھے سٮ۪ٹھاہ وزن تھاوان در دربارِ حضرت اللہ۔ ییٚلہِ ژٕ پننِس بٲیِس سۭتۍ ملاقات کرنہِ یِکھ جامع اہل حدیث ناگمس اندر، جامع اہل حدیث ژوڈرِس اندر، جامع اہل حدیث اسلام آبادس اندر، سرینگرس اندر، بڈگامس اندر، یِم لمحات چھِنہٕ عام لمحات کینٛہہ، یِم لمحات چھِ خاص لمحات۔ مگر واریاہ وقت گوٚو، ییٚلہِ زن یِمن لمحاتن متعلق جذبات گٔے مُسلمانن منٛز ٹھنڈ نظرِ یِوان۔ مادیت گٔے پوٚز، دُنیا گوٚو پوٚز، باغات گٔے پوٚز، دینار تہٕ درہم گٔے پوٚز، پراپرٹی بناوٕنۍ گٔے پوٚز، کماوُن گوٚو پوٚز، محنت گٔے پوٚز، پرُن گوٚو پوٚز، بہٕ کرٕ نہٕ انکار۔ نوکری خٲطرٕ پنُن پان محنت شاقہس منٛز پیش کرُن، بہٕ کرٕ نہٕ انکار۔ ہائی کلاس ڈگری حٲصِل کرُن، بہٕ کرٕ نہٕ انکار۔ کمپیٹیٹو ایگزام کوالیفائی کرُن، بہٕ کرٕ نہٕ انکار۔ ہائی آفیشل بنُن، بہٕ کرٕ نہٕ انکار۔ اسلام چھُنہٕ رُکاوان۔ حٲج صٲب چھِ حجس نیرن الحمدللہ۔ یتھ سٲرسٕے جماعتس واتنٲیِن پروردگار۔ سانٮ۪ن والدینن سان، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، تُہنٛدٮ۪ن اولادن سان۔ آمین۔ کیٛاہ کٲم چھُ گۄڈٕنٮ۪تھ کران حٲج صٲب مکۃ المکرمہ وٲتِتھ؟ اگر فرض آسٮ۪س پرنَے، گۄڈٕ چھُ فرض پران، تی چھا کران؟ فرض پران۔ امہِ پتہٕ چھس گۄڈٕنِچ کٲم کرٕنۍ طواف کعبہ۔ کیٛاہ چھُ کرُن؟ طواف کعبہ۔ شروع کران حجر اسود پٮ۪ٹھ، یتھ متعلق وُنۍ اوس ناظم تبلیغ صٲب اشارٕ کران۔ یہِ کتھنس چھِ نصب آمٕژ کرنہٕ؟ أکِس کوٗنجس اندر، أکِس کوٗنس اندر۔ اتے پٮ۪ٹھ چھُ طواف شروع گژھان۔ مسلمانس یِم تہِ کلمات چھِ یاد، تِم چھِ یہِ دورانہِ طواف پران۔ بہٕ آس 30 دۄہن، 40 دۄہن، 50 دۄہن پننہِ عیال نِش جُدٲیی برداشت کٔرِتھ، مگر ییٚتہِ چھِس یہِ منٛگان، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ دنیا منٛگُن تہٕ دنیا آسُن چھُنہٕ غلط۔ ییٚلے تۄہہِ اللہ تعالیٰ ہن ٲس یٲری کٔرمٕژ، دِل چھُ خۄش۔ پٔتِم جمعہ دِژاو مےٚ شَڈَس منٛز، شَڈَس منٛز دِژام نا؟ باقٕے پروگرام کَرے أسۍ، بۄن ٲسۍ وَسان ییٚلہِ ییٚتھٮ۪ن جامع اہل حدیثس منٛز ٲسۍ اَژان، زَن ٲس انڈر گراوُنڈ، ٲس نا؟ آز ییٚلہِ نظر چھِ ترٛاوان، دِل چھُ خۄش گژھان۔ خۄش تھٲیِن تُہنٛدِس عیالس پروردگار۔ یہِ نیکی کٔرنیو پننہِ دربارُک قبول پروردگار۔ امیُک نعم البدل کٔرنیو دنیا و آخرتس اندر عطا پروردگار۔ یہِ چھِ بستی ہٕنٛز پہچان، یہِ چھِ سٲنۍ شان۔ اللہ تعالیٰ بڑٲیِن تُہنٛز شان۔ رب کٔرنیو عزت و وقار عطا مزید۔ برادری کٔرنیو استحکام عطا پروردگار۔ آمین۔ ییٚلہِ تۄہہِ اللہ تعالیٰ ہن اوس دُنیٲوی طور رٕتر کوٚرمُت عطا، تیٚلہِ چھُ یُتھ عٲلی شان تعمیٖر۔ اسلام چھُنہٕ رُکاوان۔ مُسلمان گژھِ نہٕ آسُن always dependent upon others۔ مُسلمان گژھِ آسُن stand with own۔ مُسلمانس گژھِ آسٕنۍ سٹیبلٹی۔ مُسلمان گژھِ آسُن economically، socially، politically، morally، religiously acceptable۔ أسۍ چھِنہٕ لِمِٹِڈ اتھ بارس اندر اسلامن ترٲمٕتۍ۔ نہ سا تُہۍ روٗزِو لکیٖر کے فقیٖر۔ اسلام چھُ ونان، المؤمن القوی خیر و احب الی اللہ من المؤمن الضعیف۔ طاقتور مومن چھُ بہتر تہٕ محبوب بنسبت کمزور مومن سٕنٛدِ کھۄتہٕ۔ دۄشوٕنی اندر چھُ خیر، مگر طاقتور مومن چھُ اسلامس زیادٕ ہیلپنگ ہینڈ کران پیش۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ آسودہ حال صحابن ونان، کیٛاہ ٲسِکھ ونان؟ وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔ بہٕ حض دِمہٕ 10,000، بہٕ حض دِمہٕ 20,000، بہٕ حض دِمہٕ 30,000۔ خۄش گٔیوا؟ محمد رسول اللہ صلی اللہ علیہ وسلمس ٲس کینٛژن صحابن پٮ۪ٹھ نظر رضوان اللہ تعالی علیہم اجمعین۔ یورٕ ٲسِکھ فرماوان، وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔ ہرگاہ تُہۍ اضافے کٔرِو، یِہوٚے چھُ تُہنٛدِ خٲطرٕ بہتر۔ تِم تہِ کِتھۍ ٲسۍ؟ آز تہِ چھِنہٕ کم کینٛہہ، الحمدللہ۔ ناگن کٔر پنٕنۍ اکھ تاریخ رقم۔ جمعیتس اندر چھُ حسد نہٕ رشک۔ اللہ تعالیٰ گوٚژھ بیٚیِس علاقس تہِ یہِ توفیق بخشُن۔ سارنٕے علاقن کٔرِن اللہ تعالیٰ اتھ کردارس اندر مستحکم تہٕ مضبوط۔ آمین۔ سارنٕے علاقن۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن صحابن ونان، أنِو بیٚیہِ کینٛژھا۔ اور یِہوٚے عمل کرنہٕ پتہٕ چھُ ووتمُت عثمان رضی اللہ تعالیٰ عنہ یتھ درجس۔ شایدٕے چھُ کانٛہہ ووتمُت اتھ درجس۔ لیکن جب اس کے پاس تھا، جب وہ دینے کے قابل تھا، جب اس کے اندر صلاحیت تھی، جب وہ مال و دولت رکھنے والا تھا، اوے کوٚرُس رسول اکرم صلی اللہ علیہ وسلم بیان، فرموس، ان بیٚیہِ۔ یورٕ چھُ پننہِ زوجہ ونان عثمان رضی اللہ تعالیٰ عنہ۔ وَل سا اَن یہِ کینٛژھا بچت چھُ، بہٕ پھٔہلاوٕ یورٕ دامن۔ ہورٕ اوس دامنِ مبارک پھٔہلٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھِ یہِ یِہٕنٛز دولت دامنِ مبارکہس منٛز رٹنہٕ پتہٕ ہیوٚر تہٕ بۄن کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پتہٕ چھِس واپس فرماوان، عثمان، اعمل ما شئت قد غفرت لک۔ عثمان جا، جو کچھ کرنا ہے کر دیجئے۔ ژےٚ چھُے بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کوٚرُتھ تیوٗت رۄب خۄش، ژےٚ کوٚرُتھ تیوٗت محمد رسول اللہ صلی اللہ علیہ وسلم خۄش، ژےٚ کوٚرُتھ تیوٗت اسلامس معاونت پیش، ژےٚ چھے بشارت سانہِ زبٲنۍ مبارکہٕ، یہِ خوشی تہِ کر، ایڈوانسس اندر چھُے مغفرتٕچ بشارت بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُنہٕ ہنگہٕ منگہٕ آمُت یار تہٕ دوس بناونہٕ۔ تمام دروازٕ کٔرِو بند۔ یِم سٲنِس حجرے مبارکہس کُن چھِ یِوان، اکھ دروازٕ تھٲیِو یَلہٕ۔ سُہ کُس گوٚو؟ حضرت ابا بکر صدیق سُنٛد دروازٕ رضی اللہ تعالیٰ عنہ۔ أمۍ چھُ تیوٗت سودمُت۔ بہٕ محمد صلی اللہ علیہ وسلم گوس کوٗشِش کرُن، ییٚمۍ تہِ مےٚ سۭتۍ احسان کوٚر، هل جزاء الإحسان إلا الإحسان۔ مےٚ کٔر واپس تٔمِس احسان سۭتی بدلہٕ چُکاونُک کردار پیش، مگر أکۍ سُنٛد احسان ووٚتھ نہٕ مےٚ نکھٕ کینٛہہ۔ سُہ گوٚو حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ میانہِ بدل والہِ أمِس وۄنۍ، میانہِ بدل دِیَس وۄنۍ بدلہٕ کُس؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ہنگ منگ ژٔج نہٕ مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ کٔمِس؟ مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ اشعارن منٛز پنُن منہج کرنہٕ بیان۔ دپان، سٲری زانُکھ مقبوٗل بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ کیٛاہ کرکھ؟ صبحٕکہِ وقتہٕ کرتہٕ بیدٲری، ناد چھُے لایان پانہٕ جبار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ دُنیا آسُن چھُنہٕ غلط، مگر گوٚبُر میون، سُہ دُنیا چھُ عند اللہ، عند الاسلام منع۔ اوے چھُ گۄڈٕنیتھ آمُت وننہٕ، ربنا آتنا فی الدنیا حسنة، پروردگارا مےٚ کٔرزِ رُت دُنیا عطا۔ یُس دُنیا نہٕ مےٚ دیٖنہٕ نِش دوٗر رٹہِ، دروسو نِش دوٗر رٹہِ، مسجد بناونہٕ نِش دوٗر رٹہِ، درسگاہ آباد کرنہٕ نِش دوٗر رٹہِ، منہج نِش دوٗر رٹہِ، جماعت نِش دوٗر رٹہِ، مےٚ برٛٮ۪سوار کرِ دیٖن آلو، مےٚ ژٔنٛدٕروار کرِ دیٖن آلو، مےٚ آتھوار ژھانٛڈِ جماعت، مےٚ ژٔنٛدٕروار ژھانٛڈِ جماعت۔ مےٚ ووٚن اوے، سیٖزنلی چھُنہٕ یہِ منہج۔ یہِ کوٚتامَتھ چھُ؟ یوٚتَتھ تام موتَس سۭتۍ پیٚیہِ مُلاقات، یوٚتَتھ تام موتَس سۭتۍ پیٚیہِ مُلاقات۔ مےٚ ژٔنٛدٕروار ناد آسہِ، مےٚ بوموار ناد آسہِ، مےٚ دۄہلہِ جماعت ژھانٛڈیا، منہج ژھانٛڈیا، مسجد ژھانٛڈیا، درسگاہ ژھانٛڈیا، اجتماع مےٚ مٔنٛزمِس دۄہس اندر ٲسۍتن، ٲخری دۄہس کِس ٲسۍتن، یا راتھ کیُتھ ٲسۍتن، مےٚ شامن درسگاہ کٔرتن آلو، مےٚ صُبحن درسگاہ کٔرتن آلو، بہٕ چھُسے وفادار و وفا شعار۔ آز چھِ زمیٖندار پریشان، آبٕے چھُنہٕ اَڑٮ۪ن علاقن۔ چھِنہ پریشان؟ اللہ تعالیٰ کٔرِن سارنٕے علاقن پننہِ رحمت سۭتۍ مالا مال پروردگار۔ تُہنٛدٮ۪ن باغاتن، سانٮ۪ن باغاتن، تُہنٛدِس زیننس، سٲنِس میننس کٔرِن برکت پروردگار۔ زمیٖندارن، نانگارن کٔرِن برکت پروردگار۔ کھٔزٕر ٲسۍ تیار۔ اسلامس پیٚیہِ ضروٗرت مُسلمانن ہٕنٛز۔ کھٔزٕر ٲسۍ تیار۔ ییٚلہِ حض تبوٗک لڑنہِ درٛاے، وۄنۍ ٲس والٕنۍ، ؤریُک فصل اوس کیٛاہ کرُن؟ حٲصِل۔ زمیٖندارس کتھ پٮ۪ٹھ نظر آسان؟ فصلس پٮ۪ٹھ۔ بہٕ تہِ چھُس زمیٖندار، تُہۍ تہِ زمیٖندار۔ وۄنۍ ہسا چھُ ؤریِچ کمٲے حٲصِل کرٕنۍ، مگر یپٲرۍ پیٚیہِ اسلامس ضروٗرت۔ تۄہہِ چھا کُنہِ جایہِ پوٚرمُت کٲنٛسہِ صحابیَن دوٚپ، "بہٕ والہٕ گۄڈٕ کھٔزٕر"؟ تۄہہِ چھا پوٚرمُت کُنہِ جایہِ؟ لڑایہِ جھگڑٕ بغٲر۔ یہِ دیٖن چھُنہٕ ہنٛگہٕ منٛگہٕ کٔشیٖرِ تام ووتمُت۔ یہِ دیٖن چھُنہٕ ہنٛگہٕ منٛگہٕ افریقہٕ کٮ۪ن جنگلن تام ووتمُت۔ یہِ دیٖن چھُنہٕ ہنٛگہٕ منٛگہٕ مُختٔلِف علاقہ جاتن تام ووتمُت۔ اتھ پٔتۍ کِنۍ چھِ ٲسمٕتۍ تِم کمپینین، تِم ساتھی، تِم فالوور، یِمو نہٕ دٕہٕے ووٚن، "اسہِ چھُ فصل تیار، وۄنۍ چھُ اسہِ ژٹُن فصل، وۄنۍ چھُ اسہِ ؤریُک بو حٲصِل کرُن، گۄڈٕ کرو أسۍ کھٔزٕر پیک، امپورٹ تہٕ ایکسپورٹ کرہوکھ، امہِ پتہٕ بنو أسۍ وفادار وفا شعار۔" کٲنٛسہِ چھا ووٚنمُت؟ ایمان و محبت کا بس اتنا تقاضا ہے۔ نعت خوانن ووٚنمُت، دوٚپُن، ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ ژوڈُر ووتمُت کینٛہہ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ لداخ ووتمُت، یُس یزار اوس لٲگِتھ مولوی انورس رحمت اللہ علیہس۔ سُہ چھُ اپٲری کھوٚتمُت اسلام آباد کِنی، تتھ ونان بٹہٕ کوٹ۔ سورہ یوسفس چھُ تٔمۍ تفسیٖر لیوٚکھمُت بٹہٕ کوٹس اندر۔ کتہِ؟ بٹہٕ کوٹ، پہلگامس بۄنہٕ کنہِ بستی۔ تٔمِس صاحبس سۭتۍ چھُ مےٚ مُلاقات کوٚرمُت، یِہنٛدِ گرِ سُہ بیہان اوس۔ سُہ اوس مؤذن جامع اہل حدیث بٹہٕ کوٹ۔ تۄہہِ چھو پتہ تنہٕ کوٗتاہ وقت گُزریو؟ پٔتمٮ۪ن ایامن اندر اوسُس بہٕ تتھ بستی اندر۔ تتہِ چھُ از ماسٹر جی اسہِ پنُن صدر۔ دوٚپُن، مولوی صٲب، تاریخ پنٕنۍ کٔرِو رقم، 125 ایئرس بِفور، 125 ؤری برونٛٹھ۔ 125 ؤری برونٛٹھ۔ سٲنۍ جماعت چھنہٕ، سٲنۍ تاریخ چھنہٕ راتٕچ تاریخ۔ کٔشیٖرِ اندر اوسُے نہٕ کُنہِ جماعتس کانسٹیٹیوشن، آئین مرتب کرنہٕ آمُت۔ ییٚلہِ جمعیت اہل حدیثس کانسٹیٹیوشن اوس آمُت مرتب، ساروی کھۄتہٕ پرٛٲنۍ جماعت چھِ آئینی طور، سُہ گوٚو جمعیت۔ یہِ اوس نہٕ گۄڈٕ جمعیت اہل الحدیث کینٛہہ، یہِ ٲس انجمن اہل الحدیث۔ کیٛاہ ٲس؟ انجمن اہل الحدیث۔ پتہٕ چھِ ییٚمۍ مُختٔلِف فیزز کراس کرنہٕ پتہٕ، مُختٔلِف ادوار طے کرنہٕ پتہٕ، وٕنکیٚنس الحمدللہ یہِ بہار لوٚبمُت۔ بہت پہلے کی بات ہے جب ہم کہا کرتے تھے 1200 مساجد ہے۔ از چھنہٕ 1200 مسجدے کینٛہہ۔ از چھِ تِم مسجد مےٚ باسان وٕنکیٚنس وُنہِ رجسٹر گژھنَے، یِہُنٛد تعداد ہتن منٛز چھُ، ہتن منٛز۔ کوئی مہینہ ایسا نہیں ہے جب دو، تین، چار، پانچ، 10 مساجد اللہ کے فضل و کرم سے تعمیر نہ ہوتی ہو۔ کوئی مہینہ ایسا نہیں ہے۔ مگر اکھ زمانہٕ اوس، ییٚلہِ مولوی انور اپٲرۍ کھوٚت رحمت اللہ علیہ، أمِس ٲس نہٕ زیادٕ اکنامیکل کنڈیشن ساؤنڈ کینٛہہ۔ یہِ چھُ گوٚمُت، أمِس کاندٕرۍ باے ٲس نٮ۪برٕ کنہِ ژۄچہِ پجہِ رٲچھ۔ بہٕ چھُس ناگمہٕ کِس جوانس یژھان تاریخ ونُن۔ آز چھو تۄہہِ اللہ تعالیٰ ہن یٲری کٔرمٕژ۔ اللہ تعالیٰ کٔرنو ییٚمہِ کھۄتہٕ برکت۔ آمین۔ ژۄچہِ پٔج ٲس کٔمِس؟ کاندر بایہِ برونٛہہ کنہِ۔ دوٚپنس، ہے، دِکھ نا ببس، دِکھ نا مٲلِس عمر تھاون وٲلِس، ییٚمِس بُزرگس، یُس مٲلۍ سٕنٛزٕے عمر چھُے تھاوان۔ دِکھ نا ژۄچہِ وورا، اگر اللہ تعالیٰ ہن واپس اوٚنُس اورٕ یِتھ والے حق۔ ژۄچہِ وٲرِس سُم چھُنہٕ اوسمُت طاقت کینٛہہ۔ یہِ کاندر باے گٔے پننِس سردارس کُن مُخٲطِب۔ سُہ اوس توٚنٛدرس ژوٚٹ لاگان۔ تٔمِس نیٚبرٕ کنہِ چھُ درویشا، أمِس اوس زیوٗٹھ مس، مولوی انور صٲبس۔ ییٚتیُک اَسہِ ناظمِ تبلیغ صٲب چھُنا، محمد یوسف بٹ صٲب۔ اَتھ اوس ناو بٹہ مالوٗ۔ آز چھُ وۄنۍ ماڈٲرٕن نیم بٹہ مالوٗ۔ نتہٕ کیٛاہ اوس اَتھ وَنان؟ بٹہ مالوٗ۔ یہِ اوس زٔمیٖندار ایریا۔ زٔمیٖندار ایریاہَن منٛز ٲس آسان تِم پٮ۪نٛجہِ، یِمَن پٮ۪ٹھ أسۍ نٮ۪ماز ٲسۍ پَران، بیٚیہِ بَتہٕ ٲسۍ کھٮ۪وان۔ تَتھ ٲسۍ وَننٕے نٮ۪ماز پیٚنٛڈ، بَتہٕ پیٚنٛڈ۔ مولوی انورس چھُ اپٲری گُزر گوٚمُت، تٔمۍ چھِ اتھٮ۪نس نٮ۪ماز پٔرمٕژ۔ ییٚلہِ تٔمۍ رفع الیدین چھُ لوگمُت کرُن، دُکانو اوس نزدیٖک، دُکاندارس پیٚیہِ نظر۔ أمۍ ووٚن مولوی صٲبٕنۍ نٮ۪ماز وٕچھنہٕ پتہٕ، دوٚپُن، اما یہِ کُس مجنوٗنا؟ یہِ نٮ۪ماز چھَنہٕ اَسہِ وٕچھمٕژ وٕنیُک تام۔ ییٚلہِ نا رفع الیدین لوگ کرُن، کٔمۍ؟ مولوی انور صٲبن۔ ییٚلہِ سلام پھِر مولوی انور رحمت اللہ علیہن، دوٚپنس، فللہ الحمد، اللہ تعالیٰ ہس کُن ٲسِن تمام تعریف، تمام حمد۔ آز آو مےٚ تہِ تی وننہٕ، یہِ وننہٕ اوس یِوان مےٚ برونٛہہ میٲنِس دِل کِس قرار چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز آو مےٚ تہِ مجنوٗن وننہٕ، آز آو مےٚ تہِ دیوانہٕ وننہٕ۔ یہِ کتھ گٔے سٹرائیک کرن أمِس دُکاندارس۔ دوٚپنس، یہِ کیٛاہ؟ دوٚپنس، وۄنۍ ژلہِ مےٚ یہِ شر تیٚلہِ، ییٚلہِ راتس ژٕ بیٚہکھ دُکاندار سٕنٛدِ گرِ۔ مولوی صٲبن راتس بِہُن، یہِ کریا ژھۄپہٕ؟ کریا؟ مولوی صٲبن پٔر راتس دُکاندارس۔ صُبحن ییٚلہِ دۄشوے مولوی صٲب تہٕ مُقتدی صٲب نٮ۪ماز پرنہِ درٛاے، تیُتھ اوس واز پوٚرمُت، بات جو دل سے نکلتی ہے اثر رکھتی ہے، پر نہیں مگر طاقت پرواز رکھتی ہے۔ صُبحن ییٚلہِ دۄشوے درٛاے نٮ۪ماز پرنہٕ خٲطرٕ، خۄجن تہِ لوگ رفع الیدین کرُن۔ آز چھِ الحمدللہ بٹہٕ مالنِس اندر 22 مساجد، الحمدللہ۔ کۭژاہ؟ 22 مساجد۔ سبب بنیمٕژ مولوی صٲبٕنۍ بتہٕ پٮ۪نٛجہِ پٮ۪ٹھ اکھ نٮ۪ماز پرٕنۍ۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، پنٕنۍ تاریخ تھٲیِو ہنا یاد۔ تۄہہِ سۭتۍ چھِ واریاہ ایکسپیکٹیشن۔ تُہۍ عزیز شفیق، تُہۍ گوٚبرۍ، تُہۍ جوان، یِم زن سون مستقبل چھِ، الحمدللہ، دل چھُ خۄش گژھان۔ آز چھُنہٕ تہِ کینٛہہ یہِ تمہِ ساتہٕ اوس۔ آز چھُ ونن وٲلۍ ووٚنمُت، گئے دن کہ تنہا تھا میں انجمن میں، یہاں اب میرے رازداں اور بھی ہیں۔ آز ہیٚکو مولوی صٲبس متعلق ؤنِتھ، میں اکیلا ہی چلا تھا جانب منزل، مگر لوگ ساتھ آتے گئے اور کارواں بنتا گیا۔ اوے پوٚر مےٚ ابتداہس منٛز یی۔ دوٚپُن، کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبہٕ توحیٖد۔ آز چھِ ژرٛاٹہٕ تہِ مسجد۔ مسجد چھِ حظ؟ چھِ حظ؟ تُہۍ تہِ چھِو سادن، أسۍ تہِ چھِ سادن، باقٕے تہِ چھِ سادن، الحمدللہ۔ مولوی صٲبس نظر، دوٚپُن، کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبہٕ توحیٖد۔ تابان چھُ ہر سُہ وحدتُک انوارِ مُبارک۔ کاندر بایہِ ووٚن پننِس سردارس، نیٚبرٕ کنہِ چھُ خواجہ، نیٚبرٕ کنہِ چھُ درویشا، یہِ چھُ ونان، مےٚ دِیِو ژۄچہِ وورا، اگر تقدیٖرن واپس اوٚنُس تور یتھ والنکھ۔ دوٚپنس، دِس، مےٚ چھُ باسان أمۍ سُنٛد بُتھ چھُ ونان، یہِ گژھِ آسُن پٔزیور، یہِ گژھِ آسُن۔ پٔزیور۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، ییٚلہِ یپٲری چھُ لداخ گوٚمُت پنُن سفر پیش کران، سٕژن پندا اوس نہٕ سۭتۍ کینٛہہ، أمِس چھُ پاجام ژھیوٚنمُت، پتہٕ چھِ أمۍ کٔنٛڈۍ تھٲمٕتۍ لٲگِتھ پننِس پاجامس یوٚتام لداخ ووت۔ مولانا انور شوپیانی رحمت اللہ، اوے دِژمٕژ پننِس اولادس تہِ تعلیٖم۔ کیٛاہ دوٚپنس؟ دوٚپنس، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان، مگر مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ دُنیا سُنٛد چھُنہٕ منع۔ ییٚلہِ تۄہہِ رۄبن چھو یٲری کٔرمٕژ، تیٚلہِ چھُ شاندار تعمیٖر، مگر سُہ دُنیا چھُ منع یُس مسجد نِش دوٗر تھایہِ، دروسو نِش دوٗر تھایہِ، اجتماعاتو نِش دوٗر تھایہِ، جماعت تہٕ منہج نِش دوٗرایہِ۔ سُہ دُنیا چھُنہٕ پسنٛد رۄبس، سُہ دُنیا چھُنہٕ پسنٛد اسلامن کوٚرمُت، سُہ دُنیا چھُنہٕ پسنٛد کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ یِم وابستگی ہٕنٛدۍ لمحات تہٕ لحظات کٔرِو دۄہ کھۄتہٕ دۄہ مضبوٗط۔ آز چھِ زیادٕ ضروٗرت۔ راتھ تامتھ ٲس فتنہٕ کم، راتھ تامتھ اوس فساد کم، راتھ تامتھ اوس خطرٕ کم ایمانس۔ دۄہ کھۄتہٕ دۄہ چھُ فتنہٕ بڑان۔ لہذا چھِ یِم اجتماعات کامیاب و کامران بناوٕنۍ۔ میانیو عزیزو، میانیو شفیقو، کیازِ چھِ أسۍ کران؟ اَسہِ چھِ خطا گژھان، اَسہِ چھُ گۄناہ گژھان۔ مگر فرمو، کیٛاہ بہٕ وَنہٕ نا تۄہہِ تِم اعمال یِم تُہۍ عملٲیِو، تۄہہِ کرِ اللہ تعالیٰ گۄناہن مغفرت، تۄہہِ کرِ درجاتن بلندی پروردگار۔ بیک زبان دِژ ساروٕے صحابو آواز، قالوا بلى يا رسول الله صلی اللہ علیہ وسلم، ضروٗر ؤنِو اَسہِ تِم اعمال یِمو سۭتۍ گۄناہن کرِ مغفرت پروردگار، یِمو سۭتۍ درجات کرِ بلند پروردگار۔ ترٛےٚ عملہٕ ؤنۍ ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ، باقٕے احادیثن اندر باقٕے عملہٕ تہِ۔ ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ گۄڈٕنِچ عمل فرمووُکھ، اسباغ الوضوء علی المکارہ۔ میانہِ اُمتیو، تُہۍ کٔرۍزیو کامل وضو ییٚمہِ ساتہٕ نفسس آسہِ گیران۔ وضو کٔرۍزیو مکمل۔ وضو کرنہٕ سۭتۍ چھُ اللہ تعالیٰ گۄناہن کران مغفرت، درجاتن کران بلندی، ذاتِ پاکہِ حضرت اللہ۔ نمبر 1۔ نمبر 2، اجتماع کیازِ؟ وکثرۃ الخطیٰ الی المساجد۔ مختلف علاقو پٮ۪ٹھ آیہِ مسلمان۔ اللہ تعالیٰ کٔرِن سٲنۍ شرکت پننہِ دربارٕ قبوٗل۔ أسۍ کیٛاہ تہِ کران؟ وکثرۃ الخطیٰ الی المساجد۔ کانٛہہ آسہِ 1 میٖل آمُت پیدل، کانٛہہ آسہِ 10 میٖل طے کٔرِتھ آمُت، کانٛہہ آسہِ 5 میٖل طے کٔرِتھ آمُت۔ مگر فرمووُکھ، ییٚلہِ ژٕ مسجد کُن چھُکھ پنٕنۍ قدم تُلان، ییٖتیٛاہ تہِ قدم چھُکھ تُلان، تیٖتیٛاہن قدمن بدل چھُ اللہ تعالیٰ اکھ اکھ درجہٕ بلند کران، اکھ اکھ خطا معاف کران۔ یہِ چھُنہٕ ہنگہٕ منگے یِمن پروگرامن ہُنٛد سنز کرنہٕ یِوان۔ مسجد منٛز لۄکُٹ پروگرام ٲسِن یا بوٚڑ پروگرام ٲسِن، درسگاہُک پروگرام ٲسِن یا اجتماعُک پروگرام ٲسِن، ییٚمہِ تہِ ساتہٕ یِژھ ہِش مجلس آسہِ، جوک در جوک گژھن مسلمان پنٕنۍ مصروفیات مؤخر کٔرِتھ یِمن مجلسن ہٕنٛز زینت بخشہِ۔ بعض اوقاتن اندر چھِ یہِ اکھ مجلس تہِ بنان أکِس انسان سٕنٛدِ خٲطرٕ دُنیا و آخرت کہِ سُرخ رویی ہُنٛد باعث سبب اکھ مجلس تہِ۔ شخص چھُ مجلس اندر یِوان، شخص چھُ مجلس اندر یِوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، یُتھُے یہِ اتھ مجلس منٛز چھُ شوق تہٕ ذوقہٕ سان یِوان، یہِ چھُ برونٛہہ کنہِ بیہنٕچ کوٗشش کران۔ زٕ نفر آیہِ۔ اکھ نفر آو، أمِس اوس مجلس ہُنٛد سٮ۪ٹھاہ شوق، یہِ بیوٗٹھ برونٛٹھ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ نفر بیوٗٹھ پتہٕ کنہِ۔ دۄشوٕنی متعلق کوٚر پیغمبر کریم صلی اللہ علیہ وسلمو باوتھ۔ فرمووُکھ، یُس آو، برونٛہہ کنہِ بیوٗٹھ سبقت نِیَن، أمۍ کوٚر وٲفر حصہٕ حٲصِل اللہ تعالیٰ سٕنٛدِ رحمتُک، اللہ تعالیٰ سٕنٛدِ کرمُک، اللہ تعالیٰ سٕنٛدِ فضلُک، اللہ تعالیٰ سٕنٛدِ خیرُک۔ یُس صاحب پتہٕ کنہِ بیوٗٹھ، اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم چھُ فرماوان، ییٚمۍ صاحبن پنُن پان کوٚر پتہٕ کنہِ پیش، فرمووُکھ کہِ أمۍ کوٚر نہٕ تیوٗت حصہٕ حٲصِل کینٛہہ، یوٗت حصہٕ تٔمۍ کوٚر حٲصِل، یُس مجلس اندر سبقت گوٚو حٲصِل کران۔ یہِ سبقت حٲصِل کرٕنۍ چھِ ژےٚ تہٕ مےٚ لازم۔ یہِ عٲلی شان تعمیٖر، الحمدللہ۔ یہِ کیٛاہ چھُ تقاضہٕ کران وۄنۍ؟ یہِ چھُ تقاضہٕ کران، مُسلمان گژھِ نہٕ گرِ چین لبن وول آسُن کینٛہہ، مُسلمان گژھِ نہٕ گرِ بیہنہٕ وول آسُن کینٛہہ۔ اگر مُسلمانس معلوٗم آسہِ برونٛٹھمِس صفس، اگر مُسلمانس معلوٗم آسہِ بانگ پرنس، اللہ اکبر، کوٗتاہ اجر و ثواب چھُ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اگر اللہ بچٲیِن کھۄرن آسٮ۪س تکلیف، سارنٕے بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ ہرگاہ نہٕ کھۄرن پٮ۪ٹھ پکنُک آسٮ۪س طاقت، فرماوان یہِ کوٹھۍ دِتھ زمیٖنس، مگر برونٛٹھمِس صفس اندر کر پنٕنۍ شرکت پیش۔ یہِ عٲلی شان تعمیٖر چھُ تقاضہٕ کران۔ ییٚتہِ یتھ مجلس اندر الحمدللہ، درسگاہ الحمدللہ، خۄش گوٚو دل ییٚلہِ یہِ گوٚبُر اوس وُنہِ ونان، ییٚتہِ ہسا چھِ آداب، اخلاق، کردار، رٕژر، خیر سانٮ۪ن بچن اندر۔ تِم چھِ ڈِفرنٹ فرام ایوری ون، تِم ہسا چھِ unique among all the people، الحمدللہ۔ تِم ہسا چھِ ایٚکسیپٹیبل تہٕ ایپریشیبل، الحمدللہ۔ دل گوٚو خۄش، مگر وۄنۍ چھُ تقاضہٕ، یہِ مسجد، یہِ جامع چھُ تقاضہٕ کران، یتھ مسجد اندر گژھن باضٲبطہٕ طور تِمن دروسن ہُنٛد اہتمام یُن کرنہٕ، تِمن پروگرامن ہُنٛد اہتمام یُن کرنہٕ، ییٚمہِ سۭتۍ زن یہِ علاقہٕ مزید منور تہٕ مشرف سپدِ، مزید مشرف تہٕ منور سپدِ کتاب و سنت کہِ نوٗرٕ سۭتۍ۔ یہِ چھُ دوٚیِم عمل۔ یِم ہسا آسن کثرت سان پنٕنۍ قدم تُلان کتھ کُن؟ مسجد شریفس کُن۔ گٔے زٕ عملہٕ۔ ترٛیٚیِم، وانتظار الصلاة بعد الصلاة فذلكم الرباط۔ فرمووُکھ، یِم ہسا آسن اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تام، اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تام انتظار کران۔ دِگر پوٚر، شام کر واتہِ، شام پوٚر، خۄفتن کر واتہِ، خۄفتن پوٚر، فجر کر واتہِ۔ یِم آسن نہٕ پنٕنۍ مسجد ظٲہری طورے یوت دِوان عٲلی شان پیش کٔرِتھ، حسی تعمیٖر تہِ چھُ مقصوٗد۔ تتہِ چھُ ہٲیِتھ، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ ییٚمۍ مسجدِ ہُنٛد تعمیٖر تہِ اوٚن عملہِ منٛز، مگر قرآنن یُس لفظ کوٚر استعمال، سُہ کوٚر قرآنن، انما يعمر مساجد الله من آمن بالله واليوم۔ بے شک چھِ مسجدن کران آباد۔ حدیثس اندر کیٛاہ چھُ آمُت؟ بنا، بنا، یعنی بناوُن، تعمیٖر کرُن۔ ییٚتہِ چھُ آمُت قرآنس اندر، بے شک چھِ مسجدن کران آباد۔ علماء چھِ دپان، یہِ آبٲدی چھِ دۄیہِ قٕسمٕچ۔ علماء کران بیان، حدیث چھِ روشنی اندر فرماوان، اکھ ہسا گوٚو مسجدِ ہُنٛد تعمیٖر حسی طور، یہِ ہسا چھُ الحمدللہ دٲر، دروازٕ، بیٖمہٕ، فین، الیکٹرکسٹی، مایک سسٹم، فرش و فروش، حمام، دروازٕ، یہِ کینٛژھا مسجدِ ضروٗرت آسہِ۔ تۄہہِ چھُ بڑ چڑھ کر اتھ منٛز حصہٕ نیومُت۔ وۄنۍ چھُ تھوڑا کینٛہہ مزید پنُن پان وفادار و وفاشعار پیش کرنس منٛز تۄہہِ کینٛہہ بیٚیہِ تقاضہٕ یہِ مسجد کران۔ یہِ مسجد چھِ چوٗنٛکہِ مرکزی حیثیت تھاوان۔ یتھ علاقس اندر چھِ ابتدا پٮ۪ٹھٕے ییٚمی علاقن یہِ کاروان برونٛہہ پکناونس اندر کلیدی کردار اختیار کوٚرمُت۔ یتھ مسجد شریفس چھِ حصی طور بیٚیہِ 6 مرلہٕ زٔمیٖن حٲصِل کرٕنۍ۔ کرہوسا؟ کرہوسا؟ لٔتی پہم گوٚو انشاءاللہ، زورٕ پہم ؤنِو انشاءاللہ۔ یِمو چھُ امہِ خٲطرٕ روڈ میپ تہِ دیُتمُت۔ روڈ میپ تہِ۔ فرماوان، 6 مرلن زٔمیٖنن منٛز چھِ اسہِ پٔر سکویر فُٹ رقم بنان 1380 رۄپیہِ۔ اکھ اکھ سکویر فُٹ زٔمیٖن ہیٚیہِ مٔلۍ جنتہٕ کہِ سودا خٲطرٕ ناگمیُک مُسلمان، ژوڈنیُک مُسلمان۔ یِم چھِ 6 مرلہٕ سانہِ۔ اکھ گٔے یہِ آبٲدی، اکھ گوٚو یہِ تعمیٖر، بیٛاکھ تعمیٖر چھُ علماء کران بیان، یہِ تہِ کٔرِو تُہۍ مُکمل انشاءاللہ، کرو نا انشاءاللہ؟ انشاءاللہ۔ بیٛاکھ گوٚو معنوی تعمیٖر، حسی تعمیٖر، معنوی تعمیٖر۔ مسجد نبویس اندر ییٚتہِ محمد رسول اللہ صلی اللہ علیہ وسلم آو، سہل تہٕ سہیلس زٔمیٖن ہیٚژ۔ تۄہہِ تہِ چھُوا زٔمیٖن ہیٚنۍ؟ سہل تہٕ سہیل اوس، زٕ یتیٖم بچہٕ ٲسۍ یِم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ زٔمیٖن پلاٹس کُن نظر ترٛوو، خۄش گوٚو دِلہِ مبارک جناب محمد رسول اللہ۔ چھُ پسند کران مسجد نبوی خٲطرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄشوے بچہٕ ٲسۍ ییٖژاہ وسعت قلبی تھاوان۔ یِمو کوٚر عرض، أسۍ چھِ وقف کران یہِ فی سبیل اللہ، اَسہِ چھُنہٕ قۭمتھ ضروٗرت۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أسۍ چھِ وُنہِ تازَے مدینہ شریف آمٕتۍ، میسیج گژھِ غلط، لُکھ دَپن یتیٖمن کوٚرُکھ غصب، لہذا یِم پاور آف ڈیسیجن چھِ تھاوان، یِم مٔردیادٕمۍ چھِ، یِم زِٹھۍ چھِ، تُہۍ أنۍہِکھ قبیلے بنو نجارٕکۍ زِٹھۍ، تِم کرن قۭمتھ۔ دامنِ مبارک پھٔہلایہِ پننِس جماعتس برونٛہہ کنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قۭمتھ آو مقرر کرنہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر پننِس جماعتس برونٛہہ کنہِ سودا پیش۔ سودا گوٚو ییٖتِس، کُس چھُ زٔمیٖن مٔلۍ ہٮ۪نہٕ خٲطرٕ تیار؟ گۄڈٕنِچ شخصیت، افضل البشر بعد النبیین ابی بکر صدیق رضی اللہ تعالیٰ عنہ گٔے کھڑا، دوٚپُن، بہٕ چھُس مسجد نبوی خٲطرٕ زٔمیٖن ہٮ۪نہٕ خٲطرٕ تیار۔ یہِ اوس اکھ زمانہ، فاروق اعظم سُنٛد دور اوس، یُس تۄہہِ مسجد نبویس از سسٹم چھُو وٕچھان۔ مسجد نبویس منٛز چھِ ٹاٹھ وٹنہٕ خٲطرٕ، ٹاٹھ بچھاونہٕ خٲطرٕ الگ مُلٲزِم۔ اللہ اکبر۔ مسجد نبویس صفٲیی کرنہٕ خٲطرٕ الگ ٹیٖم۔ یہِ چھو پتہ یہِ کتہِ پٮ۪ٹھ چھُ گوٚمُت شروٗع؟ مسجد نبویس لُک آفٹر کرنہٕ خٲطرٕ الگ اکھ ٹیٖم، یِم اتھ نگرٲنی چھِ کران، یِم دروازٕ چھِ دِوان، یِم دار چھِ دِوان، یِم وٕچھان چھِ آب چھا، یِم وٕچھان چھِ نلکہٕ ما گوٚمُت خراب، یِم وٕچھان چھِ کانٛہہ فین ما گوٚمُت خراب۔ الگ ٹیٖم اکھ۔ یہِ چھِ شروٗعات گٔمٕژ فاروق اعظم سٕنٛدِ وقتہٕ رضی اللہ تعالیٰ۔ یُس بانگس تنخواہ گوٚو شروٗع، یہِ کتہِ پٮ۪ٹھ گوٚو شروٗع؟ یہِ چھُ فاروق اعظمن کوٚرمُت رضی اللہ تعالیٰ۔ وۄنۍ نسا آسہِ مسجد نبویُک سسٹم عام سسٹم کینٛہہ، یہِ آسہِ خاص، ییٚمہِ سۭتۍ مُتٲثر گژھن عالمِ اسلامٕکۍ سٲری مُسلمان۔ از تہِ ییٚلہِ یُہُس چھِ 10 لچھ، برونٛٹھس آسن 20 لچھ، 30 لچھ، انشاءاللہ وبا تہٕ طاعون نِش دِنۍ نجات پروردگار انشاءاللہ۔ بیٚیہِ ہایہِ سُے بہار اللہ تعالیٰ انشاءاللہ۔ ییٚتہِ 40 لچھ آسن انشاءاللہ حجاج کرام۔ مگر عزیزو شفیقو، ییٚتہِ یِتھ پٲٹھۍ یہِ تعمیٖر آو کرنہٕ، تتہِ چھِ مسجد نبوی پٮ۪ٹھٕے تِم افراد تہٕ تِم حفاظ تہٕ تِم قُرا درٛٲمٕتۍ۔ اللہ اکبر۔ ییٚلہِ عیٖسٲے آیہِ، ییٚلہِ عیٖسٲے آیہِ معلم ژھانٛڈنہٕ خٲطرٕ، ییٚلہِ مدیٖنٕکۍ آیہِ وۄستاد ژھانٛڈنہٕ خٲطرٕ، دارالعلوم اوس نہٕ کُنہِ جایہِ۔ دارالعلوم اوسا؟ گوٚبرۍ میٲنۍ تھاوان یاد، دارالعلوم کھولا محمد رسول اللہ صلی اللہ علیہ وسلم ہاو مسجد نبوی علاوٕ پننہِ زمانے مقدسس منٛز اوسا؟ دارالعلومٕچ کٲم تہِ ٲس مسجد نبویس ہٮ۪وان مصعب بن عمیر، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس چھُ لقب معلم مدینہ، یہِ کوٚر مقرر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ أکسٕے ؤریَس منٛز مدینہ شریفس منٛز 82 نفر کٔرۍ تیار اسلامس سادنہٕ خٲطرٕ۔ کۭتیاہ نفر؟ 82 نفر کٔرۍ تیار مصعب بن عمیر رضی اللہ تعالیٰ عنہن، یِمو ہجرت کِس موقعس پٮ۪ٹھ آو بھگت کوٚر، ویلکم کوٚر، اہلاً و سہلاً و مرحبا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ معلم کتہِ درٛاو؟ مسجد اندر۔ یِہوٚے چھُ ییٚمے جامع اہل حدیثُک تقاضہٕ وٕنکیٚنس۔ چونکہ وقت گوٚو ژیر، بیٚیِس جایہِ تہِ چھُ أکِس بچی نکاح پرُن۔ بہٕ کرٕ اختتام کرنٕچ کوٗشش۔